السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آزٕچ ریسِپی چھِ سٲنۍ واریاہ special creamy chocolatey ice cream recipe، یَتھ واریاہ مَزٕ چھُ گژھان۔ بیٚیہِ واریاہ کَم اِنگرٛیٖڈیَنٹو سۭتۍ بَنان چھِ یہِ، بیٚیہِ واریاہ آسان تہِ چھِ یہِ بَناوٕنۍ۔ ویٖڈیو وٕچھزیو اینڈَس تام تہٕ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر۔ چلو ریسِپی کَرو سٹارٹ۔ گۄڈٕنیتھٕے چھِ اَسہِ نِمٕتۍ یہِ فرٛٮ۪ش کرٛیٖم، بیٚیہِ چھِ اَسہِ یِم چاکلیٹ نِمٕتۍ تہٕ بیٚیہِ چھِ یِم کافی کَپٕس نِمٕتۍ اَسہِ۔ تہٕ چاکلیٹ چھِ اَسہِ میلٹ کَرُن گۄڈٕ اَصٕل پٲٹھۍ۔ آز چھِ واریاہ گرم آسان، تاپھ آسان، تُہۍ ہیٚکِو یہِ تَتنَس تاپَس تھٲیِتھ، یہِ گژھِ پانَے میلٹ تہِ آرام سان۔ یہِ چھِ واریاہ ایٖزی ٹرٛک اَکھ۔ اگر ہُتھ کَنۍ تہِ میلٹ یژھِو تُہۍ کَرُن، تُہۍ ہیٚکِو تِتھ کَنۍ تہِ میلٹ کٔرِتھ۔ تہٕ یہِ چھِ اَصٕل پٲٹھۍ اَسہِ أنٛدۍ أنٛدۍ یِمَن کَپَن مَتھُن، کافی کَپٕس یِم چھِ، یہِ چھِ اَصٕل پٲٹھۍ یِمَن مَتھُن أنٛدۍ أنٛدۍ۔ تہٕ پَتہٕ چھِ تھاوٕنۍ یِم فرٛجَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ یِتھ کَنۍ، یہِ چھِ آرام سان میلٹ گوٚمُت تاپَس تھاونہٕ سۭتۍ۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ یہِ فرٛٮ۪ش کرٛیٖم نِمٕژ۔ ییٚلہِ تہِ أسۍ فرٛٮ۪ش کرٛیٖم اَنان چھِ کُنہِ تہِ ریسِپی خٲطرٕ، کُنہِ سِنِس ترٛاونہٕ خٲطرٕ چھِ اَنان أسۍ، تَمہِ پَتہٕ چھِ یہِ ہُران أڑہَن تہٕ اَتھ چھِ آسان جلدی ایٚکٕسپایری ڈیٹ، یہِ چھِ جلدی گژھان پَتہٕ خراب۔ تہٕ اَسہِ سوٗنٛچ، یہِ کَرو نہٕ ییٚتسٕے أسۍ یوٗز، خراب دِموس نہٕ گژھنہٕ کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز تھوڑا سا کھنٛڈ، کھنٛڈ ترٛاوو أسۍ کٔمی اَتھ منٛز، بیٚیہِ ترٛاووس پیٖسِتھ کھوٗپرٕ 2 چَمچہٕ، بیٚیہِ ترٛاووس یِم کرٛسپیلو چاکلیٹ پھٕٹرٲیِتھ زٕ ژور منٛز۔ کانٛہہ تہِ برٛینٛڈُک یہِ ہیٚکِو تُہۍ نِتھ چاکلیٹ، کُنہِ تہِ قٕسمُک چاکلیٹ ہیٚکِو تُہۍ نِتھ۔ اگر تُہۍ یِم ڈرٛاے فرٛوٗٹ وٲلۍ چاکلیٹ یژھِو نِنۍ، تِم تہِ ہیٚکِو تُہۍ نِتھ، تِمو سۭتۍ تہِ بَنہِ واریاہ اَصٕل آیِس کرٛیٖم۔ اَصٕل پٲٹھۍ کَرون یہِ مِکٕس، تَمہِ پَتہٕ ترٛاوو أسۍ تھوڑا سا بیٚیہِ اَتھ یہِ میلٹ گوٚمُت چاکلیٹ منٛز، یہِ تہِ کَرون اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ تَمہِ پَتہٕ وٕچھِو تُہۍ، یِم کَپ کٔڑۍ اَسہِ اَمہِ منٛز، فرٛج منٛز، تِم چھِ اَصٕل پٲٹھۍ گٔمٕتۍ تیار۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ، یُس اَسہِ مِکسچَر بَنوو، یہِ ترٛاوون أتھۍ منٛز۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ تھوڑا سا بیٚیہِ اَتھ یُس پیٖسِتھ کھوٗپرٕ چھِ، اَمہِ سۭتۍ چھِ واریاہ اَصٕل آیِس کرٛیٖم بَنان۔ یہِ تہِ ترٛاوو أسۍ تھوڑا سا اَتھ منٛز بیٚیہِ۔ اَصٕل پٲٹھۍ کَرون مِکٕس۔ یہِ کٔرِو تُہۍ ضروٗر یہِ ریسِپی ٹرٛاے، واریاہ مَزٕ چھُ اَتھ گژھان۔ پَتہٕ دیٖزیو پَنُن فیٖڈبیک تہٕ تۄہہِ کِژھ باسیو یہِ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم ڈرٛاے فرٛوٗٹٕس ژٔٹِتھ، یِم واریاہ زٔوِلۍ چھِ یِم ژَٹٕنۍ، یِم ڈرٛاے فرٛوٗٹٕس، کاجوٗ تہٕ بادام، ترٛاوو أسۍ یِم اَتھ منٛز۔ اگر نہٕ تۄہہِ چھُو کِہیٖنۍ، تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ تَمہِ پَتہٕ نِمو أسۍ آیِس کرٛیٖم سٹِکٕس تہٕ ترٛاوو أسۍ منٛزٕ باگ اَتھ۔ تہٕ وۄنۍ ترٛاوو أسۍ بیٚیہِ اَتھ میلٹ کٔرِتھ چاکلیٹ پٮ۪ٹھ۔ سٲرسٕے گژھِ یہِ کَوَر گژھُن۔ تہٕ تَمہِ پَتہٕ تھاوو أسۍ یہِ فرٛجَس منٛز راتَس تہِ۔ اگر تھٲیِو تُہۍ، راتَس تھاونہٕ سۭتۍ گژھِ یہِ اَصٕل پٲٹھۍ تیار۔ تہٕ اگر تۄہہِ تیوٗت ٹایم چھُ کِہیٖنۍ، تُہۍ ہیٚکِو 1 گھنٹَس تہِ تھٲیِتھ۔ تَمہِ پَتہٕ فرٛج منٛز نٮ۪بَر کٔڑِتھ دِمو أسۍ تھوڑا سا اَتھ اَتھٕ سۭتۍ یہِ تھوڑا سا پرٛٮ۪س ہیوٗ أنٛدۍ أنٛدۍ، تاکہِ یہِ گژھِ یَلہٕ، اَمہِ کَپو نِش گژھِ یہِ یَلہٕ چاکلیٹ یُس اَسہِ تھوٚومُت چھُ اَسہِ أنٛدۍ أنٛدۍ مٔتھِتھ۔ تہٕ تَمہِ پَتہٕ دِمو أسۍ تھوڑا سا اَتھ یَتھ کَپَس یہِ کٮ۪نچی سۭتۍ ژَٹون تھوڑا یا شرٛایکہِ سۭتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ آرام سان کِتھ کٔنۍ چھِ یہِ وۄتھان اَتھ یہِ، بیٚیہِ یُس یہِ چاکلیٹ چھِ، یہِ کِتھ کٔنۍ چھُ گوٚمُت اَصٕل پٲٹھۍ اَتھ سۭتۍ یہِ۔ واریاہ مَزٕ چھِ گژھان اَتھ آیِس کرٛیٖم، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، یہِ کۭژاہ اَصٕل بَنیمٕژ چھِ۔ اُمید چھِ کران کہِ تۄہہِ آسیو یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ ریسِپی ٹرٛاے تہِ پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ، پَتہٕ دیٖزیو پَنُن فیٖڈبیک تہِ کہِ تۄہہِ کِژھ باسیو یہِ ریسِپی۔ چلو، بیٚکہِ ساتہٕ گژھِ بیٛاکھ ریسِپی ہٮ۪تھ بیٛاکھ نٔو مُلاقات۔ اللہ حافظ۔